مطلب جان صاحب ییٚتٮ۪ن کیٛاہ چھِ یہِ تُہۍ آیوٕ یور ییٚتٮ۪ن کیٛاہ چھِ یہِ حضرت اَسہِ کٔر تۄہہِ اَمیُک تعارُف کیٚنٛہہ أسۍ آیہِ وٕنۍکٮ۪س زیارتہِ پٮ۪ٹھ یۄس زَن ڈِسٹِرٛک بَڈگامَس منٛز چھُ اَچھا غم دل کا تم عالم دا رو غم دل کا تم وین بے مارو کروس مجیب وین بے مارو کروس مجیب وین بے مارو کروس مجیب ہر شفا خشتم عالم دار آگا ہر شفا خشتم عالم دار سخی سخاوا تھا بر پور چھ سخی کر سخاوا تھا بر پور بڑا تھا دیتم عالم دار بڑا تھا دیتم عالم دار کیا یہ بر کرم عالم کمالس پاس کرم عالم دار پاس کرم عالم دار حضرت اَسہِ کٔر تۄہہِ اَمیُک تعارُف کیٚنٛہہ أسۍ آیہِ وٕنۍکٮ۪س شیخ العالم سٕنٛز زیارتہِ پٮ۪ٹھ یۄس زَن ڈِسٹِرٛک بَڈگٲمِس منٛز چھُ اَچھا اَدٕ یۄس زَن ژارِ شریٖف پٮ۪ٹھ چھِ 10 کِلوٗمیٖٹر دوٗر یَتھ کیٛاہ چھِ وَنان اَتھ گامَس اَتھ چھُ وَنان رُپَن اچھا رُپَن اہن حظ یہِ چھُ أکِس بٔستی منٛز پہاڑَس پٮ۪ٹھ چھِ یہِ زیارت حظ ٹھیٖک شیخ العالم رحمتہ اللہ علیہ تِمن چھُ ییٚتٮ۪ن قیام کوٚرمُت اچھا خۄداے سٕنٛز عبادت کٔرمٕژ اَدٕ کیٛاہ چلو چلو گوٚو ٹھیٖک عالمدار بندے زوت کمالس پاس کرم عالم دار پاس